السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُو تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اُمید چھُ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سَبسکرایب تہٕ کمٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ آز کَرو أسۍ تۄہہِ سۭتۍ پھول گوبی یَکھٕنۍ ریسِپی شِیَر۔ اُمید چھُ تۄہہِ یِیو آزُک ویٖڈیو بِلکُل پَسنٛد۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ اَسہِ چھِ تَمہِ خٲطرٕ نِمٕژ ییٚتٮ۪ن پھول گوبی۔ یہِ کَرو أسۍ اَصٕل پٲٹھۍ صاف۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ پھول گوبی مۄکلو اَسہِ ژٲرِتھ۔ أسۍ تھاوو وۄنۍ دانَس پٮ۪ٹھ کَڑٲے۔ اَتھ منٛز چھُ اَسہِ آب لوگمُت۔ أسۍ پیٛارو وۄنۍ توٚتام، یوٚتام آب گرم گژھِ۔ تُہۍ ہیٚکِو وٕچھِتھ، آب گوٚو گرم۔ أسۍ کَرو اَتھ لیٚدرِ چمچہٕ اَکھ ایڈ، نُن چمچہٕ اَکھ تہِ کَرہوس ایڈ۔ اَمہِ پَتہٕ یُس اَسہِ واش کٔرِتھ اوس پھول گوبی تھوٚومُت، یہِ کَرو أسۍ اَتھ منٛز ایڈ۔ پھول گوبیَس چھِ اَسہِ گرٛٮ۪کہٕ زٕ ژور اَننہِ۔ گرٛٮ۪کہٕ زٕ ژور بعد تُلو أسۍ یہِ پھیٖرِتھ۔ دانَس پٮ۪ٹھ تھاوو أسۍ کَڑٲے۔ اَتھ منٛز لاگو أسۍ تیٖل۔ أسۍ پیٛارو توٚتام، یوٚتام تیٖل گرم گژھِ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یہِ پھول گوبی اَتھ منٛز ایڈ تہٕ کَرو أسۍ یہِ پھول گوبی تہِ فرٛاے۔ پھول گوبی چھِ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، پھول گوبی گوٚو ییٚتنَس فرٛاے تہٕ أسۍ تُلون وۄنۍ یہِ۔ یِتھَے پٲٹھۍ کَرو أسۍ باقٕے پھول گوبی تہِ فرٛاے۔ یہِ تہِ گوٚو فرٛاے تہٕ یہِ تہِ تُلون أسۍ وۄنۍ۔ اَسہِ پھیُر بانَس منٛز زامہٕ دۄد۔ اَتھ منٛز کَرو أسۍ سَبٕز ٲلہٕ زٕ ژور تہٕ بٕڈٕ ٲلہٕ زٕ ترٛےٚ ایڈ۔ دالچیٖن کلمہٕ زٕ ژور تہِ کَروس ایڈ۔ أسۍ تھاوو یہِ دانَس پٮ۪ٹھ۔ اَسہِ چھُ اَتھ کھَلَن تھاوٕنۍ کنٹِنیوٗ، یوٗت کال اَتھ گرٛٮ۪کھ یِیہِ۔ اَمہِ پَتہٕ کَروس نوٗن چمچہٕ اَکھ ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، گرٛٮ۪کھ آیہِ اَتھ۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ یہِ پھول گوبی ایڈ، یُس اَسہِ فرٛاے کٔرِتھ اوس تھوٚومُت۔ یہِ چھُ اَسہِ اَصٕل پٲٹھۍ مِلاوُن۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ آبہٕ لیٖٹر اوٚڑ ایڈ۔ پٔدنہٕ پوڈَر چمچہٕ اَکھ کَرو أسۍ اَتھ اَمہِ پَتہٕ ایڈ۔ بٲدیان پوڈَر چمچہٕ اَکھ تہِ کَروس ایڈ۔ اَمہِ پَتہٕ تھاوو أسۍ یہِ لِڈ سۭتۍ کَوَر کٔرِتھ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ 5 مِنَٹ بعد تُلو أسۍ اَتھ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، یہِ چھِ گٔمٕژ اَصٕل پٲٹھۍ تیار۔ فرٛٮ۪نٛڈٕز، اگرے تۄہہِ سٲنۍ أزِچ ریسِپی وۄنۍ پَسنٛد آسِوٕ آمٕژ، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب تہٕ کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔